فرموو، یِتھ کٲٹھۍ شِنہٕ مٲنۍ یَگلان چھِ، اے اِنسان، چٲنۍ زندگی تہِ چھِ یَگلان یِتھَے کٲٹھۍ۔ ییٚلہِ اِنسان ماجہِ زاو، أمِس اوس 70 ؤرِین دُنیاہَس منٛز روزُن، 80 ؤرِین، 65 ؤرِین، ییٚمِس یوٗتاہ اللہ تعالیٰ ہن لیوٚکھمُت اوس۔ کیٛازِ شِنہٕ مانہِ چھِ اَجہِ آسان لۄکچہِ، اَجہِ چھِ آسان بَجہِ۔ یِتھَے کٲٹھۍ کٲنٛسہِ دِژ زندگی پروردگارن 80، 90، کٲنٛسہِ چھِ تَمہِ کھۄتہٕ کَمٕے۔ فرموو، یِتھ کٲٹھۍ ژےٚ شِنہٕ مٲنۍ یَگلان چھِ، فِکرے چھُنہٕ تَران، نہ چھُ ٹاسراے وۄتھان، نہ چھُ شور وۄتھان۔ صرف چھِ وٕچھان أسۍ، اہن سا، اوترٕ ٲس یہِ ییٖژ بٔڑ شِنہٕ مٲنۍ، آز چھِ تَمہِ کھۄتہٕ کیٛاہ گٔمٕژ؟ تَمہِ کھۄتہٕ کَم گٔمٕژ، لۄکٕٹ گٔمٕژ تَمہِ کھۄتہٕ۔ یِتھَے کٲٹھۍ، اے اِنسان، چٲنۍ یہِ زندگی ہٕنٛز یہِ شِنہٕ مٲنۍ، یہِ تہِ چھِ یَگلان، یہِ تہِ چھِ۔ ہو رہی ہے عمر مثلِ برف کم، رفتہ رفتہ چپکے چپکے دم بدم۔ خاموشی سان وارٕ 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 وارٕ۔ یُس ژےٚ شاہ کھسان وسان چھُے۔ سانس ہے ایک رہروِ ملکِ عدم۔ اللہ، رہ رو گوٚو وَتہِ پَکَن وول۔ اَکھ شخص یِتھ پٲٹھۍ جوٚم گژھان، گوٚو یہِ چھُ رہ رو۔ وَتہِ پَکان جوٚم چھُس گژھُن، بیٚیِس گژھُن بارہمولہ، بیٚیِس گژھُن لداخ۔ یُس یَتھ سڑکہِ پَکان آسہِ۔ فرمووُکھ، اِنسان چھُ پَکان تَتھ مُلکَس کُن یُس مُلکِ عدم چھُ۔ کیٛاہ چھُ؟ نیب نِشانٕے آسٮ۪س نہٕ۔ سانس ہے رہروِ ملکِ عدم، دفعتاً ایک روز یہ جائے گا تھم۔ اَکہِ دۄہ گژھِ شاہ بنٛد ژےٚ، کیٛاہ گژھِ؟ ملٲیِکہ آسن شاہ گٔنٛزراوان، لاسٹُک شاہ مۄکلیو، گوٚو ختم، بس۔ پتہٕ ژھانٛڈکھ ژٕ زندگی، میلہِ نہٕ کینٛہہ۔ اس لیے فرمونس، ایک دن مرنا آخر موت ہے۔ اَکہِ دۄہ چھُے مَرُن، اس لیے غنیمت چھُے، کر لے جو کرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ ہمت کر، نِکرِ کٔرِ، کر اعمالِ صالح واریاہ، جمع تھاو بوٚڑ ذخیرٕ، تِکیٛازِ تور چھُے گژھُن، تورٕ دِنہٕ نہٕ واپس پتہٕ یور یِنہٕ کینٛہہ تہِ۔ خواجہ صٲبنہِ فرموو بیٚیِس جایہِ، عجیٖب شخص اوس یہِ۔ فرموو، ہر کوئی ہے رہروِ کوہِ فنا، ہر کوئی ہے رہروِ، جا رہا ہے ہر کوئی سوئے فنا، بہہ رہی ہے ہر طرف جوئے فنا، آ رہی ہر چیز سے بوئے فنا۔ ایک دن مرنا آخر موت ہے، کر لے جو کرنا آخر موت ہے۔ اِنسان دَپہِ، یہِ دُنیا چھُ ہمیشہِ روزن وول کینٛہہ، نہ روزِ یہِ ہمیشہِ۔ ہر کوئی ہے رہروِ کوہِ فنا۔ اللہ، کوچن چھِ ناو آسان، گلین چھِ ناو آسان، چھِنہ آسان؟ فلان سڑک، فلان کوچہ، ناو آسان تتھ۔ اِنسان چھُ پکان تتھ کوچس، تتھ چھُ ناو یہِ کوچے فنا۔ کیٛاہ؟ امیُک معنی گوٚو، ییٚلہِ یتھ کوچس پکہِ، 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 بہٕ تہِ واتہِ فناہس منٛز۔ کتھ منٛز؟ فناہس منٛز۔ فنا۔ مٲنۍ تو، أمۍ چھُنہٕ یہِ کوچہِ وٕچھمُتُے، اَتھ کیٛاہ آسہِ بٕتھِ۔ سڑک چھِ میگڈم ترٲیِتھ، گاڑِ منٛز تیز پکان، واریاہ تیز چھُ پکان، بالکل۔ بٕتھِ آو موڑ اکھ، موڑس نِش یہِ ووت، أمۍ پھِر گٲڑۍ، أمِس خبر اَتہِ پٮ۪ٹھ تہِ آسہِ کھووُر کُن کیٛاہ آسہِ، یا دٔچھُن کُن میگڈم آسہِ ترٲیِتھ، مگر اَمہِ پتہٕ اوس نہٕ کِہیٖنۍ، یہِ ٲس أتی ختم گژھان وَتھ، اَمہِ پتہٕ اوس سۄنٮ۪ر خبر کۭتیٛاہ کِلوٗمیٖٹر بۄن، بۄنہٕ اوس سمندر، بۄنہٕ اوس۔ أمِس لٔج نہٕ برٛیک تَتٮ۪ن کِہیٖنۍ، واریاہ تیز پَکان۔ ہورٕ اوٚتَن ووت، گٲڑۍ گٔے سیوٚدُے بۄن، گاڑِ گٔے سیوٚدُے بۄن۔ بۄنہٕ چھُ خبر کۭتیٛاہ کِلوٗمیٖٹر، ہَتہٕ بٔدی کِلوٗمیٖٹر بۄنہٕ چھُ سمندر۔ اَمہِ سمندر منٛز کھٔژ نہٕ گٲڑۍ واپس کِہیٖنۍ۔ یِہوٚے گوٚو، ہر کوئی ہے رہروِ کوہِ فنا، جا رہا ہے ہر کوئی سوئے فنا۔ سو معنی طرف کیٛاہ؟ گوٚو پرٛٮ۪تھ کانٛہہ اِنسان چھُ فناہَس کُن پَکان، سُہ مشرقَس کُن پٔکۍتَن یا مغربَس کُن پٔکۍتَن، سُہ بۄن ؤسۍتَن یا ہیوٚر ٲسۍتَن کھسان، مگر سٲری چھِ پَکان کُکُن؟ فناہَس کُن۔ بہہ رہی ہے ہر طرف جوئے فنا۔ جوے گٔے کۄل، چھِنہ آبہٕ جوے وَنان، جوئے فنا۔ گوٚو یَپٲرۍ کِنۍ تہِ چھِ پَکان فنہٕچ کۄل، یَپٲرۍ تہِ چھِ پَکان فنہٕچ کۄل۔ آ رہی ہے ہر چیز سے بوئے فنا، بوے گٔے مُشُک۔ پرٛٮ۪تھ کُنہِ چیٖزَس ییٚلہِ مُشُک کھٮ۪مو، فنا، کیٛاہ؟ ہوٲیی جہاز درٛاو کمپنی منٛز، نوٚو چھُ، اَتھ تہِ چھُ فنہُک سٹیکر لیکھِتھ، فنا۔ اَمیُک معنی گوٚو اَکھ دۄہ یی، یہِ گژھِ فنا۔ یہِ چھُ کبٲڑِس دیُن۔ اور اگر پہاڑ سۭتۍ ٹکراونہٕ آو، دوٚد تٔتھی تہٕ مۄکلیو، اَتھ روزِ نہٕ کِہیٖنۍ بقایا۔ گٲڑۍ أنِن، اَتھ تہِ چھُ فنہُک سٹیکر۔ دُنیاہکِس پرٛٮ۪تھ کُنہِ چیٖزَس چھُ انجام فنا۔ مٲنۍ تو، اِنسان آو دُنیاہَس منٛز، أمِس چھُ ڈیکَس سٹیکر لگٲیِتھ، فنا۔ کیٛاہ چھُس؟ فنا۔ ہاں۔ آ رہی ہر چیز سے بوئے فنا۔ اس لیے فرمونس، ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ بہرحال فرمووُکھ یوم الحساب کیٛاہ؟ یوم الحساب۔ ییٚمہِ دۄہ بہٕ پننٮ۪ن بندن حساب ہٮ۪مہٕ۔ آز چھُنہٕ حساب کِہیٖنۍ، آز چھُ خاموشی، آز چھِ، مگر پروردگار چھُ وٕچھان۔ ان ربک لبالمرصاد۔ اے انسان، ژےٚ چھیا معلوم چون پروردگار چھُ مرصادس منٛز؟ کتھ منٛز؟ مرصادس۔ مرصاد کیٛاہ گوٚو؟ یُس کھٔٹِتھ وٕچھان آسہِ، کیٛاہ آسہِ؟ کھٔٹِتھ وٕچھان۔ وٕچھان آسہِ کُس درٛاو، کُس آو، کٔمۍ کیٛاہ کوٚر، کٔمۍ کیٛاہ ووٚن، کُس کوٚتن ووت، سورُے چھُ مےٚ پتہ۔ گوٚو آز چھُکھ نہٕ ژٕ وٕچھان مےٚ کِہیٖنۍ، بہٕ چھُس چانٮ۪ن نظرن منٛز کھٔٹِتھ، چھُس ژےٚ نِش، مگر ژےٚ چھُنہٕ بوزنہٕ یِوان کینٛہہ تہِ، کھٔٹِتھ۔ بہٕ چھُس وٕچھان سورُے۔ اور اکھ وقت واتہِ، بہٕ دِمے ژےٚ تھپھ۔ کیٛاہ دِمے ژےٚ؟ اچانک دِمے بہٕ تھپھ تَمہِ ساتہٕ۔ ژٕ ہیٚککھ نہٕ پتہٕ کِہیٖنۍ کٔرِتھ تَمہِ ساتہٕ۔ اس لیے فرمووُکھ یوم الحساب۔ تہٕ جانورن کتھ تہِ کرِ زِندٕ اللہ تعالیٰ، تِمن چھُ حساب دیُن ظُلمس کتھ۔ کٔمۍ جانورن کس کوٚر ظُلم، تِمن یِن تٔتھی بدلہٕ تہٕ پتہٕ یی آواز، "کونوا ترابا"، اے جانورو میٚژ گٔژھنو۔ جانورن گٔژھ میٚژ، اللہ اللہ خٲر صلی مۄکلیو قصے۔ وۄنۍ چھُنہٕ تِمن جنت تہٕ جہنم کِہیٖنۍ۔ قرآن پاکن فرموو، "یوم ینظر المرء ما قدمت یداہ"۔ ییٚمہِ دۄہ پرٛٮ۪تھ کانٛہہ اِنسان وٕچھِ تٔمۍ کیٛاہ چھُ سوٗزمُت دُنیا پٮ۪ٹھ آخرتس کُن، سوٗزمُت کیٛاہ چھُن، کیٛاہ؟ أتی دِن خبر کۭتیاہ ڈٮ۪کس ژٔنٛڈ، "ویقول الکافر یا لیتنی کنت ترابا"۔ کاش اگر مےٚ تہِ میٚژٕے گژھِ ہے۔ آز چھُ اِنسان بے غم، کِہیٖنۍ پرواے چھُس نہٕ، مگر اَکہِ دۄہ لگٮ۪س پتہ کہِ مےٚ کیٛازِ کَرے یہِ زندگی ضایع۔ یقول یا لیتنی قدمت لحیاتی۔ دَپہِ، کاش مےٚ تہِ آسہِ ہے کینٛژھا دُنہِچہِ زندگی منٛز سوٗزمُت آخرتس کُن، یۄس یہِ زندگی شروٗع گٔے مرنہٕ پتہٕ۔ اصل زندگی چھِ سۄے، سۄ گژھِ نہٕ ختم زانٛہہ، دُنہِچ زندگی گژھِ ختم۔ اس لیے وۄنۍ یہِ کاش اگر مےٚ میٚژ گژھِ ہے، مگر میٚژ گژھٮ۪س نہٕ کِہیٖنۍ، سوالٕے چھُنہٕ پٲدٕ گژھان۔ لہذا فرمووُکھ یوم الحساب، حسابُک دۄہ، یوم التغابن، ہار جیٖتُک دۄہ۔ کیٛاہ؟ اس لیے کٔر اللہ تعالیٰ ہن بار بار نصیحت ایمان والٮ۪ن، ایمان والیا، مہ کر وقت ضایع۔ ایمان والیا، پننہِ زندگی کر قدر، تیٲری کر آخرتٕچ، یُتھ نہٕ آخرت مٔشِتھ گژھی۔ یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد واتقوا اللہ ان اللہ خبیر بما تعملون۔ سورہ حشر۔ اے ایمان والیا، کھوژ خدایس، کھوژ خدایس، مہ کر نافرمٲنی، مہ کر غفلت۔ خداے سُنٛد حُکم مہ پھٕٹراو۔ ولتنظر نفس ما قدمت لغد۔ پرٛٮ۪تھ کانٛہہ اِنسان کٔرِن غور، سُہ سوٗنٛچِن، نظر ینظر گوٚو وٕچھُن تہٕ بیٛاکھ گوٚو غور کرُن۔ یِتھ کٲٹھۍ سونٛچہِ، ما قدمت لغد، ما قدمت لغد۔ پگاہ خٲطرٕ کیٛاہ چھُن تور سوٗزمُت؟ پگاہ کیٛاہ؟ ہے پگاہ؟ اما یہِ پگاہ کتھ فرمووُکھ؟ پگاہ فرمووُکھ قیامتہٕ کِس دۄہس۔ کیٛاہ؟ مگر تتھ ہے وُنہِ واریاہ کال چھُ۔ پگہٕے کیٛازِ فرمووُکھ؟ فرمووُکھ کہِ اتھ چھِ ترٛےٚ معنی۔ کٔژ؟ اکھ معنی گوٚو، یوٗتاہ ژےٚ یقیٖن چھُے پگہٕکہِ دُہُک۔ آز چھُ بوموار، پگاہ چھُ بۄدوار۔ اتھ منٛز چھا کانٛہہ شک؟ پگہُک دۄہ یی، اہن حظ، راتھ مۄکلہِ، گاش یی نا، آفتاب کھسہِ نا۔ یوٗتاہ ژےٚ پگہٕکہِ دُہُک یقیٖن چھُے، ایمان والیا، تیُتھُے یقیٖن تھاو قیامتٕکہِ دُہُک۔ سُہ یی ضروٗر۔ یتھ تہِ چھِ کٔژ تام گٲنٛٹہٕ، تتھ تہِ چھِ کینٛہہ وقت، سُہ یی۔ بیٛاکھ معنی گوٚو، یوٗتاہ نزدیٖک ژےٚ پگہُک دۄہ چھُے، کیٛاہ چھُے؟ تیوٗت نزدیٖک زن چھُ قیامتُک دۄہ۔ کیٛاہ؟ تہِ کیٛاہ گوٚو، تہِ وَنہٕ بہٕ وٕنۍ۔ ترٛیٚیِم چیٖز، دُنیاہَس منٛز کۭتیٛاہَس کالَس روزکھ ژٕ؟ یہِ چھُے اکھ دۄہ۔ کیٛاہ چھُے؟ ٲخرتَس مُقابلہٕ۔ اکھ دۄہ تہِ نہٕ کِہیٖنۍ۔ ییٚلہِ پروردگار تَتہِ پرٛژھِ لوٗکَن، قال کم لبثتم فی الارض عدد سنین، او مٲدانِ محشرس منٛز حٲضِر گژھن والے اِنسانو، دُنیاہَس منٛز کوتاہ کال گُزوروٕ؟ قالوا لبثنا یوما او بعض یوم فاسأل العادین۔ أڑۍ دَپن اوٚڑ دۄہ۔ کیٛاہ دَپن؟ أڑۍ دَپن اکھ دۄہ۔ أڑۍ دَپن پَیی نہ حظ۔ کیٛاہ؟ وۄنۍ پرٛژھتون یِمن حساب دانن۔ أڑۍ وَنن، أسۍ ٲسۍ گٲنٛٹس کھنٛڈس دُنیاہَس منٛز، تیُتُے باسہِ تِمن۔ اس لیے فرمووُکھ، دُنیا، یہِ چھُ اکھ دۄہ۔ کیٛاہ چھُ؟ اَکے دۄہ چھِ دُنہِچ زندگی، چاہے 70 ؤرین ٲسۍتن، 100 ؤرِیَس ٲسۍتن۔ گوٚو اَمیُک معنی، پگاہ چھِ قیامت۔ بیٛاکھ معنی، قیامتس زٕ معنی۔ کٔژ؟ اکھ گوٚو، ییٚلہِ قیامت، ییٚلہِ سورُے ختم گژھِ، نہ روزِ آفتاب، نہ روزِ زوٗن، نہ روزِ آسمان، نہ روزِ کینٛہہ، تہٕ مۄکلیو قصے۔ جایہِ جایہِ قرآن پاکس منٛز مضموٗن۔ اتھ ونان قیامتِ کبریٰ، قیامتِ کبریٰ۔ بیٛاکھ قیامت، قیامتِ صغریٰ، قیامتِ صغریٰ گٔے لۄکٕٹ قیامت۔ سوال تہِ کیٛاہ گوٚو لۄکٕٹ قیامت؟ فرمووُکھ، من مات، من قامت قیامتہ یا قامت لہ القیامہ، دۄشوے روایت۔ یُس موٗد، قیامت گٔیَس قٲیِم، یُس موٗد، قیامت گٔیَس قٲیِم۔ کیٛاہ معنی؟ یِتھ کٲٹھۍ قیامتہٕ پتہٕ یا تہٕ آسہِ جنتس، یا تہٕ آسہِ دوزخس۔ یا تہٕ آسن رۄب رٲضی کوٚرمُت، تیٚلہِ چھُس عزت اکرام، مہمان سٕنٛز حیثیت چھَس تیٚلہِ، مہمان خانس منٛز اَتہِ۔ یا چھُن رۄب ناراض کوٚرمُت، بُگتن چھُ اوٗرۍ۔ فرمووُکھ، سُہ معاملہٕ گژھِ قیامتہٕ پتہٕ، حساب لگنہٕ پتہٕ۔ مگر یُس موٗد، أمِس تہِ گٔے قیامت قٲیِم، لۄکٕٹ قیامت۔ کِتھ کٲٹھۍ؟ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مرن وول مرنہٕ کِس وقتس منٛز واتہِ، یعنی وۄنۍ چھُ أمِس مرُن، مگر وُنہِ چھُ زِندَے، زِندَے چھُ وُنہِ، بسترس منٛز چھُ، کتہِ چھُ، امہِ ساتہٕ چھِ أمِس ملک یِوان برونٛٹھ کُن۔ اوٚتام ٲسۍ نہٕ ملٲیِک یِوان بوزنہٕ أمِس کِہیٖنۍ، حالانکہ ملٲیِک چھِ اَسہِ تہِ سۭتۍ۔ حدیث پاکس منٛز چھُ، ملکن چھِ تبدیلی تہِ گژھان۔ کیٛاہ چھِ گژھان؟ دۄن وقتن۔ تِمن دۄن وقتن ہُنٛد قسم ہوو اللہ تعالیٰ ہن قرآن پاکس منٛز، والفجر، قسم چھُم صبحٕچہِ نمازِ ہُنٛد، قسم چھُم۔ یہِ چھےٚ ٹٲٹھ صبحٕچ نماز، کیازِ؟ یہِ چھُ آرامُک وقت۔ کیٛاہ؟ رۄب چھُ یژھان میون بندٕ گوٚژھ میٲنِس محبتس منٛز، میٲنِس شوق تہٕ ذوقس منٛز پنٕنۍ نِندٕر ترٲوِتھ ژھٕنٕنۍ اور یُن گوٚژھ مےٚ برونٛٹھ کنہِ، گوٚژھ ترٛاوُن مےٚ برونٛٹھ کنہِ کیٛاہ؟ سجدٕ، نماز گوٚژھ پرُن۔ توے فرموس، الصلاۃ خیر من النوم، نماز چھے بہتر کمہِ کھۄتہٕ؟ نِندرِ ہٕنٛدِ کھۄتہٕ۔ یہِ چھُ والفجر، والعصر، قسم چھُم دِگر نمازِ ہُنٛد۔ دِگر نماز چھِ کامہِ ہُنٛد وقت۔ تھل کرن وٲلِس تہِ بامبر، دانہِ لونن وٲلِس تہِ بامبر، بھرتی کرن وٲلِس تہِ بامبرٕے۔ یُس کُنہِ جایہِ سفرس منٛز، تٔمِس تہِ بامبر، بہٕ گوٚژھُس جلد جلد گرٕ واتُن۔ فرموو کہِ فجرس منٛز چھُ آرامس منٛز آسان، آرام ترٛاوُن چھُ گژھان نفسس مُشکِل۔ آرام ترٛاوُن گژھان۔ اس لیے فرمووُکھ، میٲنۍ اکثر اُمت آسہِ نہٕ فجر نماز پران کِہیٖنۍ، قیامت چو علامتو منٛز۔ اور دِگر نماز، یہِ چھُ کارُک وقت، اور انسان چھُنہٕ پنُن کار ترٛاونہٕ خٲطرٕ تیار کینٛہہ۔ اَتے پرِ ژور رکٲژ، ژور رکٲژ تہِ گۄبن تٔمِس، یوٗتاہ مشغوٗل آسہِ سُہ کتھ منٛز؟ پننِس کارس منٛز۔ اور یتھ دورس منٛز أسۍ چھِ وٕنکیٚس، اتھ فرمووُکھ، یہِ ہسا چھُ قربِ قیامتُک دور۔ کیٛاہ؟ قربِ قیامت معنی گوٚو قیامتس نزدیٖک چھُ زمانہٕ اَسہِ۔ یِتھ کٲٹھۍ آفتاب لوسنہٕ برونٛٹھ چھُ سُہ لیٚدرن، سُہ لیٚدُر باسان۔ وُنہِ چھُ آسان آفتابس لوسنس واریاہ کال۔ رٮ۪تہٕ کالس چھُ آسان 20-25 مِنٹ برونٛٹھ گژھان، آز چھُ تَمہِ برونٛٹھٕے گژھان آفتاب لیٚدُر۔ گوٚو لوٗسمُت چھُنہٕ کینٛہہ، مگر آثار ہیٚتِن یِنۍ کہِ وۄنۍ لوسہِ آفتاب۔ قیامت آسہِ وۄنۍ یِنَے، مگر قیامتٕچ علامتہٕ یِن اُمتس منٛز۔ تِمو منٛز فرمووُکھ اکھ علامت یہِ تہِ کہِ میٲنۍ اُمت ترٛایہِ اعمال، اُمت کرِ نہٕ اعمال کِہیٖنۍ۔ یُس اہم فریضہٕ چھُ اللہ تعالیٰ ہن کوٚرمُت فرض ایمان پتہٕ، ایمان والٮ۪ن، سۄ چھِ نماز۔ فرموو رسول پاک صلی اللہ علیہ وسلمو، یہِ اکھ فرض ہیٚکہِ نہٕ میٲنۍ اُمت انجام دِتھ کینٛہہ۔ کیٛازِ اہم فرض چھُ یِہوٚے۔ حج چھُ زندگی منٛز اَکہِ لٹہِ فرض، بار بار نہٕ کینٛہہ۔ بیٚیہِ مالدارس۔ زکوٰۃ چھُ ؤریَس منٛز اَکہِ لٹہِ فرض مالدارس۔ سٲرسٕے مالس چھِ آسان زکوٰۃ کینٛہہ۔ 20 لچھ زیٖنِن ؤریَس، 19 گٔے خرٕچ، تِمن 19 چھَنہٕ زکوٰتٕے۔ قرض ورض وولُن سورُے نکھٕ، لچھ چھُس بقایا، أتھۍ چھےٚ دِنۍ 2.5 رۄپیہِ ہتس۔ کٔژ؟ یہِ کُس مُشکِل چھُ؟ باقٕے چھُ بیٚیہِ أمۍ سٕے نِش۔ بیٚیہِ اَتھ منٛز چھَنہٕ کٕہٕنۍ مشقت، غریٖبَس پِلنووُن، اللہ اللہ خٲر صلی اللہ۔ آز چھُنہٕ اَتھَس منٛز دِنٕچ ضروٗرت کِہیٖنۍ۔ آز چھِ موبایلَس پٮ۪ٹھٕے نوٚے نوٚے کران تہٕ گوٚو بیٚیہِ سٕنٛدِس اٮ۪کاوُنٛٹَس منٛز، گوٚو اَتھ چھَنہٕ تیٖژ مشقتہ۔ البتہ بخیٖل گژھِ نہٕ آسُن کینٛہہ۔ کیٛاہ؟ کیٛازِ تہِ فرمووُکھ، میٲنۍ اُمت ترٛایہِ نٮ۪ماز، تِمن گۄبہِ نٮ۪ماز۔ زکوٰۃ تہِ دِنہٕ نہٕ کِہیٖنۍ۔ اگر زبردستی ہٮ۪نکھ، تِمن باسہِ چیٚٹۍ۔ کیٛاہ باسٮ۪کھ؟ چھِنہ کُنہِ جایہِ اَڑٮ۪ن گژھان، ہتھ دِ وُشُر، گٔیہِ سنٛگاے، دِ زکوٰۃ۔ اس لیے فرمووُکھ، تٔمِس باسہِ یِتھ کٔنۍ چھُ کٲنٛسہِ نہ دَپان، ہے، چیٚٹۍ ہسا پیٚیہِ مےٚ تَتہِ دِنۍ۔ کیٛاہ پیٚیہِ؟ ڈنٛڈ پیوٚم دیُن خامخواہ۔ فرمووُکھ، تِمن آسہِ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کَرُن، زکوٰۃ تہٕ عُشُر دیُن، یہِ آسٮ۪کھ باسان، ہے، چیٚٹۍ ہِش۔ گوٚو، سُہ تہِ دِہن نہٕ کینٛہہ تہِ۔ تیوٗت آسہِ مالُک محبت تہٕ مالٕچ لالٕچ۔ ماہِ رمضان ؤریَس منٛز یِوان اَکہِ لَٹہِ۔ آو ماہِ رمضان، درٛاو ماہِ رمضان۔ وۄنۍ ییٚلہِ نوٚو ماہِ رمضان یی، تہِ چھَنہٕ پَتہ أسۍ آسوا تَمہِ دۄہ زِندٕ کِنہٕ نہٕ۔ مَرُن چھُ اَکھ اَکھ۔ جوان تہِ چھُ مَران، بٕڑٕ تہِ چھُ مَران، نیران چھُ دُنیا منٛز۔ آز چھِو تُہۍ وٕچھان حٲدثاتَن گٲڑۍ لَتَن منٛز کیٛاہ چھُ گژھان۔ 30-30، 40-40 نفر چھِ یِکوَٹَے گُزران۔ راتھٕے آسِوٕ تۄہہِ بوٗزمُت، مکہ شریف پٮ۪ٹھ مدینہ طیبہ ٲس گٲڑۍ گژھان تہٕ تَتھ گوٚو حٲدثہٕ، تَمہِ منٛز بچیو نہٕ اَکھ تہِ۔ اس لیے یہِ کَس چھُ پَتہ ماہِ رمضانَس تام آسہٕ بہٕ زِندٕ۔ اور رمضان چھُ، کٔرِو موبایل بنٛد، مہ کٔرِو تنٛگ۔ رمضان چھُ بٕڑٕ آسہِ تہٕ سُہ چھُنہٕ ہٮ۪کان روزدارٕے روٗزِتھ، سُہ دِیہِ فدیہ۔ خۄدا بچٲیِن، اَسہِ چھِ بٮ۪مارِ دٲری واریاہ، واریاہ چھِ بٮ۪مار تِم۔